تہٕ حضرت آمنہ تہٕ عبداللہ، یِمن متعلق پزِ نہٕ اَسہِ بحث کرُن کینٛہہ، بلکہِ اَسہِ پزِ یِمن ہُنٛد محبت دِلس منٛز تھاوُن۔ ییٚلہِ تۄہہِ مےٚ ییٚتٮ۪ن اوٚنوس، اوٚڑ گٲنٛٹہٕ ہیوٚتوٕ، یہِ کِتھ کٔنۍ چھُ مُمکِن میٲنِس مٲلِس ؤنِو تُہۍ رد بد، میانہِ ماجہِ سۭتۍ کٔرِو تُہۍ بُرٕ بلہٕ کانٛہہ لفظ؟ مگر محمد عربی صلی اللہ علیہ وسلم چھُ سۄ شخصیت، سۄ ہستی، یِمو راتہٕ سانہِ خٲطرٕ، دۄہ سانہِ خٲطرٕ، زندگی ہٕنٛدۍ تِم 60، 63 ؤری سانہِ خٲطرٕ۔ یہِ کِتھ کٔنۍ چھُ مُمکِن؟ اُہُنٛد مول موج چھُ سون محسن، سون محسن۔ نیٚچوٗ چھُ آسان پھل، کُل چھُ آسان مول موج، کُل چھُ امہِ پھلُک آمنہ تہٕ عبداللہ۔ اس لیے امہِ اعتبار۔ دوٚیِم چیٖز، اکھ اشکال چھُ یہِ، اکھ شخصن، اکہِ ساتہٕ کوٚر مےٚ پروگرام سیرتُک، پتہٕ کوٚر نفرن أکۍ فون، دوٚپُن، "ژےٚ حظ ووٚنُتھ آمنہ تہٕ ژےٚ کوٚرُتھ بڑٕ احترام سان ناو۔" مےٚ ہسا، کیازِ چھُم نہٕ کرُن؟ دوٚپُن، "مےٚ حظ ٲس کتھ کرٕنۍ، بہٕ چھُس دعوت و تبلیغ۔" مےٚ ہسا، وَن سا، کیٛاہ چھےٚ کتھ ژےٚ کرٕنۍ؟ دوٚپُن، نہ حظ، مسلم شریفس منٛز چھُ حدیث۔ مےٚ اوس مسلم شریفس منٛز چھُ حدیث، اکھ شخص اکھ آو، تٔمۍ پرُژھ رسول اللہ صلی اللہ علیہ وسلمس، "میون مول چھُ دورِ جہالتس منٛز گُزریومُت، وَن سا تُہُنٛد حال۔" حضوٗرو فرمووُس، "ابوک فی النار۔" یہِ درٛاو ودان ودان، حضوٗرو کوٚرُس آلو، پتہٕ ووٚنُس بیٚیہِ، "ابوک و ابیہما فی النار۔" چون بابہٕ، میون بابہٕ، یِم چھِ دۄشوے کتھ منٛز؟ نارس منٛز۔ یی چھُ ہاوان، دوٚپُن، آ، قرآنِ مجیدٕچ آیت چھِ، "ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیہ ما تعبدون من بعدی قالوا نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا ونحن لہ مسلمون۔" کیٛاہ تۄہہِ چھا سُہ وقت یاد، ییٚمہِ ساتَن موقعہٕ ووت حضرت یعقوب علیہ السلامس کمیُک؟ مرنُک۔ أمۍ کٔرۍ پنٕنۍ اولاد پانس نِش جمع۔ امہِ پتہٕ ووٚنُکھ، "مےٚ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟" تِمو ووٚنُس، "أسۍ کرو عبادت چٲنِس خۄدایہِ سٕنٛز، چٲنِس مٲلِس یُس خۄداے اوس، چٲنِس پیٚترس یُس خۄداے اوس، چٲنِس ببس یُس خۄداے اوس، چٲنِس بٕڈببس یُس۔" اتہِ چھُ بٕڈببس خٲطرٕ تہِ ابو استعمال، اتہِ چھُ پیٚترس خٲطرٕ تہِ ابو استعمال، اتہِ چھُ مٲلِس خٲطرٕ تہِ ابو استعمال۔ أسۍ کِتھ کٔنۍ نِمو ژٲرِتھ ابو منٛز؟ یہِ ہسا اوس کیٹاگاریکلی عبداللہ سُنٛدُے ناو۔ گوٚو، اتھ منٛز پزِ، یتھ منٛز وُسعت آسہِ معنِچ، اتھ منٛز پزِ نہٕ تش تش زیادٕ کرُن۔ مُمکِن چھُ ابو طالبن اوٚن نہٕ ایمان کینٛہہ، یہِ آسہِ پیٚترس مُتعلق۔ امہِ اعتبار پزِ اسہِ۔ مولانا حافظ زبیر علی زاہی صٲبس چھُ پرژھان، آمنہس تہٕ عبداللہس مُتعلق وَن سا ژٕ۔ دوٚپنکھ، میٲنۍ زبان چھِ خاموش، البتہ تمنا چھُم جنتس منٛز گوٚژھ مےٚ خۄداے تِمنٕے سۭتۍ تھاوُن۔ حافظ زبیر علی زاہی صٲب ما چھُ لۄکٹِس معیارٕچ کانٛہہ شخصیت؟ جمعیت اہل حدیث چھُ تٔمِس الحمدللہ چوٹی ہُنٛد عالم پنُن مانان، اور چھُ تہِ سُہ مسلم اکھ عالم اکھ۔ کوئی راہ چلتا انسان نہیں ہے، سُہ چھُ خۄدایَن بنومُت صلاحیت یافتہٕ۔ تٔمۍ سٕنٛز چھِ راے زِ خۄداے گژھِ مےٚ جنتس منٛز کمن سۭتۍ تھاوُن؟ آمنہس تہٕ عبداللہ سۭتۍ۔ تہٕ اتھ تش تش کرنس سۭتۍ نہ چھُ سٲنِس ایٖمانسٕے پرابلم، نہ کانٛہہ چیٖز، البتہ أسۍ ہٮ۪کو بغضس منٛز مُبتلا گٔژھِتھ۔